پَتہٕ ترٛاوان ہیٚرِ کِنۍ روٹرَس منٛز تہٕ پَتہٕ چھِ گژھان پوٗرٕ ژوٚٹ بَنان۔ السلام علیکم۔ أزکِس ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ یُس ٹرکی ہُنٛد اَکھ، یَتھ أسۍ ٹرکی پیٖزا ہٮ۪کو ؤنِتھ، یَتھ پیٖزے چھِ وَنان، سُہ کِتھ کٔنۍ چھُ یِوان بَناونہٕ، سُہ کیُتھ چھُ آسان تہٕ کٔشیٖرِ منٛز کیٛاہ چھِ تَمہِ بدلہٕ أسۍ استعمال کَران۔ تہٕ ؤلِو أسۍ اَژو پٔتۍ کِنۍ، یُس یہِ ریسٹورنٹ چھُ، أسۍ اَژو گۄڈٕ اور تہٕ أسۍ ہاوو تۄہہِ یہِ پیٖزے کیٛاہ چھِ آسان۔ یہِ گوٚو سون ریسٹورنٹ، ییٚتہِ أسۍ پَنُن یہِ کھٮ۪مو۔ گۄڈٕ اَژو أسۍ اَندَر تہٕ یَپٲرۍ کھَسو أسۍ ہیوٚر۔ تہٕ یہِ گوٚو کِچَن، ییٚتہِ یِم تیار چھِ کَران۔ تہٕ أسۍ کھَسو ہیوٚر، أسۍ بیٚہمو ہیٚرِ تہٕ أسۍ کَرو پَتہٕ پَنُن آرڈر پلیس۔ یہِ گوٚو سون مینیوٗ۔ ریٹ چھِ 27، 27 رۄپیہِ۔ وٕنکیٚس چھِ لِرا 6.5 رۄپیہِ۔ پٔتمہِ وِزِ اوس یہِ تھوڑا 4.5، 5۔ یہِ گٔے لہمَن چھُ، یِم گٔے ریٹ سۭتۍ زَربہِ وٕنکیٚس شےٚ دیُن، کیٛازِکہِ ییٚتہِ چھِ اِکانمی گژھان ریگوٗلَرلی چینج۔ مین چھِ یِہُنٛد فُڈ پیٖدے، یہِ چھِ پیٖدے تہِ چھِ لیکھِتھ، اَتھ چھِ قٕسٕم آسان، پینیٖر لیکھِتھ، ژامَن، کھیٖما گوٚو سون قیٖمہٕ، یہِ گوٚو ماز، یہِ گوٚو مِکس، خرٕچ یہِ گوٚو مِکس۔ اَتہِ اَکھ مےٚ گٔے خٲلی ژوٚٹ، یِتھ کٔنۍ ماز تہٕ ژوٚٹ آسہِ خٲلی، تہٕ بیٛاکھ گوٚو میولانا پیٖدے، یہِ چھِ اَتھ پٔٹِکیوٗلَر ناو، ریٹ چھِ لیکھِتھ 160، 130 لیرا تھاوو یہِ، زَربہِ 6 دِمو ریٹَس تہٕ وۄنۍ وَسو أسۍ بۄن، وٕچھو بۄنہٕ کیٛاہ چھِ۔ وٕنکیٚس کوٚڑ أمۍ یُس اَسہِ چھُ کھیوٚن، أمۍ کوٚڑ تَمہِ پیرٕ، اَوَے چھِ تھوڑا مٔٹۍ ہُمو کھۄتہٕ۔ ہُتھ چھِ آسان تٔنۍ پیرٕ، یَتھ چھِ آسان تھوڑا مٔٹۍ پَہمَتھ پیرٕ۔ Pide hamuru. یہِ چھِ بَناوان پیرٕ، یہِ اَتھ منٛز بَناوان ژوٚٹ، زیٖٹھ ژوٚٹ چھِ أسۍ بَناوان۔ تہٕ یہِ چھِ ترٛاوان گۄڈٕ مِشیٖن منٛز ترٛاوان، تَتھ چھِ بَناوان اَصٕل پٲٹھۍ آرام سان پیرٕ۔ پَتہٕ چھِ دِوان یہِ بیٚکِس نَفرَس، تہٕ سُہ چھُ پَتہٕ کَران اَتھ سٹفِنٛگ۔ سٹفِنٛگ چھِ ترٛےٚ قٕسٕم آسان، یہِ آسان خٲلی قیٖمَے یوت، نَتہٕ آسان خٲلی پٔنیٖرٕے یوت یا چیٖز یَتھ وَنان چھِ، نَتہٕ آسان خٲلی مازٕے یوت۔ تہٕ مگر یُس اَسہِ آرڈر کوٚر، اَسہِ کوٚر مِکس آرڈر۔ اَسہِ کٔرۍ ترٛٮ۪نوَے چیٖز أکسٕے منٛز آرڈر، تہٕ اَوَے ترٛوو أمۍ گۄڈٕ تَلہٕ قیٖمہٕ دٔگِتھ، ماز آسان آلریڈی تیار کٔرِتھ۔ پَتہٕ ترٛٲونَس موزریلا چیٖز یَتھ وَنان چھِ أسۍ، پٔنیٖر یَتھ اگر وَنو اُردو پٲٹھۍ۔ تہٕ پَتہٕ چھِ ترٛاوان ماز، تہٕ پَتہٕ چھِ اَتھ یہِ وَٹان، اَتھ چھِ کَران یہِ پوٗرٕ گول رول بَناوان۔ اَتھ چھِ زٕ قٕسٕم، بیٛاکھ ہاوٕ بہٕ اَمہِ پَتہٕ، بیٛاکھ قٕسٕم کیُتھ چھِ یَلہٕ آسان۔ أکیٛاہ کوٚر أمۍ رول کَمپٕلیٖٹ تیار تہٕ وۄنۍ چھِ بَران اَتھ توٚنٛدوٗرَس منٛز۔ یُس یہِ توٚنٛدوٗر چھُ، یہِ چھُ گیس توٚنٛدوٗر، چھُ گیسَس پٮ۪ٹھ، تہٕ یہِ چھُ بَران، اَتھ چھُ یِوان سۭتۍ سۭتۍ پھیُر۔ اَکھ سایڈٕ بیٛاکھ سایڈ روٗز نا تیار۔ وۄنۍ گوٚو سون کھٮ۪ن تیار، أسۍ چھِ کھٮ۪وان پَتہٕ اَمہِ پَتہٕ توٚت توٚت پیٖدے۔ أکیٛاہ چھِ وٕچھان، یہِ چھِ راڈ چھِ، یہِ چھِ گیس، یہِ چھِ گیسہٕ دار توٚنٛدوٗر، تہٕ یہِ گژھِ وۄنۍ تیار۔ وۄنۍ چھِ بیٚکِس جایہِ ہُنٛد بیٛاکھ پیٖدے، اَتھ چھِ بدل شکل آسان، یہِ چھُنہٕ پوٗرٕ رول بنٛد آسان کینٛہہ۔ تہٕ یہِ گوٚو یِہوٚے اَسہِ ییٚلہِ أسۍ کیمپِنٛگ کرنہٕ خٲطرٕ گٔمٕتۍ ٲسۍ۔ تہٕ تَمیُک ویٖڈیو چھُ پٮ۪ٹھ کَنٮ۪تھ لِنک، تُہۍ ہیٚکِو سُہ ویٖڈیو تہِ آرام سان وٕچھِتھ۔ تہٕ وۄنۍ چھِ سیم کَران، گۄڈٕ بَناوان پیرٕ، پَتہٕ ترٛاوان تَتھ ماز، پَتہٕ ترٛاوان چیٖز، یا پَتہٕ ترٛاوان یُس تۄہہِ آرڈر آسیو کوٚرمُت، تَمہِ حِسابہٕ ترٛاوان چیٖز۔ تہٕ پَتہٕ چھِنہٕ یہِ پوٗرٕ گول اَتھ کَران کینٛہہ، یَتھ چھِ خٲلی ہلکہٕ لۄکُٹ پَہمَتھ گول کَران، یُس یہِ منٛزَس یَلہٕ چھُ روزان۔ ہُتھ منٛز اوس گژھان پوٗرٕ گول، پوٗرٕ رول ہیوٗ گژھان کِرٛیٹ، تہٕ یَتھ منٛز چھُنہٕ رول پوٗرٕ گول گژھان کینٛہہ۔ وٕنکیٚس چھِ وَٹان اَصٕل پٲٹھۍ، چیٖز چھِ واریاہ اَصٕل باسان، اَتھ چھِ واریاہ بہتریٖن مَزٕ آسان۔ پیٖزا ہٮ۪کو أسۍ اَکہِ قٕسمُک اَتھ ؤنِتھ، یُس واریاہ پرٛون کَلچرَل چیٖز چھِ۔ پیٖزا چھِ اَسہِ ویسٹٲرٕن کَلچرُک اَکھ پرٛوڈَکٹ، مگر تَمیُک یُس کَمپوزِشَن چھِ، تَمیُک بیٛاکھ آلٹرنیٹ سُہ چھِ یہِ پرٛوڈَکٹ۔ یِم گٔے سایڈٕ کِنۍ پیرٕ، یِم تیار چھِ آلریڈی کٔرِتھ۔ وۄنۍ چھِ مَتھان اَتھ پٮ۪ٹھٕ تھٔنۍ، یُس یہِ تیار چھِ، اَصٕل پٲٹھۍ گژھان، اَصٕل ٹیسٹ، اَصٕل فلیور دِوان چھِ۔ تَتھ خٲطرٕ چھِ کَران تھٔنۍ اِستعمال۔ Misafir çektirmeyin. Allah razı olsun, çektirmiyor abi. أکیٛاہ تُہۍ چھِو ہٮ۪کان وٕچھِتھ ہُتھ تہٕ یَتھ کیٛاہ فرق چھِ، یَتھ منٛز چھُنہٕ پوٗرٕ رول کوٚرمُت کینٛہہ۔ وۄنۍ چھِ بَران یہِ اَتھ بیلَس پٮ۪ٹھ یا پَچہِ پٮ۪ٹھ تہٕ وۄنۍ بَرِ یہِ اوونَس منٛز۔ یُس یہِ اووُن چھِ، یہِ چھِ اٮ۪لیکٹِرٛک اووُن۔ ہُہ اوس گیسہٕ دار اوٚوُن، تہٕ وۄنۍ چھِ اَکہِ اَکہِ بَران یہِ سورُے اَتھ منٛز۔ تہٕ یُتھ یہِ ہاف تیار گژھِ، یُتھُے یہِ پَتہٕ ہاف تیار چھِ گژھان، اوٚڑ چھُ پوٗرٕ گژھان، پَتہٕ چھِ کَڑان یہِ واپَس تہٕ پَتہٕ چھِ اَتھ پٮ۪ٹھ ترٛاوان یہِ پَتہٕ مٮ۪وٕ۔ یا کُنہِ جایہِ ترٛاوان سبزی، کُنہِ جایہِ ترٛاوان مٮ۪وٕ، کانٛہہ ترٛاوان ژوٗنٛٹھۍ ہٮ۪کان ترٛٲوِتھ، یُس سُہ ہاف کُک گژھِ۔ تہٕ مگر یہِ ترٛایہِ تَتھ خٲلی مرژٕوانٛگَن تہٕ بیٚیہِ ترٛایہِ ٹماٹر۔ Nasıl, Karadeniz yemyeşil değil mi? Sizde var mı böyle yeşil? Bizde Himalaya dağları var. Var mı? Himalaya dağları. Daha da zaten bizden çoktan soğuk geldi yani. 2 ay önce bize buz kesiyordu yani. Evet. Sizde sıcak. Hindistan sıcak, biz soğuk daha. Çok mu soğuk? Var. Mesela bu arkadaş eksi 40, eksi 50 oluyor Kazakistan'da. Eksi 20, eksi 25 normal yani. أسۍ ٲسۍ کران سۭتۍ سۭتۍ کَتھ کہِ ٹیمپریچر کیٛاہ چھُ روزان کٔشیٖرِ منٛز یا باقین جاین۔ تہٕ وۄنۍ گوٚو سون کھٮ۪ن تیار۔ تُہۍ چھِو وٕچھان أمۍ کِتھ کٔنۍ کوٚر یہِ اَصٕل پٲٹھۍ۔ صفٲیی کُن کِتھ کٔنۍ چھُ اَصٕل خیال تھاوُن تۄہہِ، یِنہٕ کُنہِ جایہِ ژھۄٹھ آسہِ، کُنہِ جایہِ مَل یِوان ٹوٹلی اَتھِ کِہیٖنۍ، کیٛازِکہِ یِم ٹٔرکی ہِنٛدۍ لُکھ چھِ، یِم چھِ صفٲیی ہُنٛد واریاہ زیادٕ خیال تھاوان۔ وۄنۍ مَتھِ گۄڈٕ اَتھ بیٚیہِ اَکہِ لَٹہِ تھَنہِ شاٹا مَزٕ کَرنہٕ خٲطرٕ، تہٕ پَتہٕ کَرِ اَسہِ slice. Üşütmeyin ama şey yapmayın. Eksi 15 tulumlarımız var. Tamam. Tamam. Tulumu çok güvenme ha. Donarsa artık oradan getirirsiniz daha iyi. Alo de. Alo diyelim. Diyebilirsek. Diyebilirsek ya abi. Diyebilirsen. Aynen. Gerisine karışmam. Diyebilirsen taklit edin. Tamam. Abi bir şey olabilir. O zaman çay olsun. O da ayran içecek. Keşmir. Ayran. Biz ayrancıyız abi. En güzeli. Kola içmeyin de ne içerseniz için. Yok, onu içmiyoruz abi. Müşteriye de tavsiye etme. Abi satma o zaman abi. Mecbur istiyor bazıları. İlle de kola. Ya içme kardeşim ya. Amerika'ya ne para kazanıyor? El alemin cevabı. Amerika değil de sağlıklı değil sonuçta. He? Amerika umurunda değil ama sağlıklı değil hem de. Sağlığa zararlıdır. Ben içeyim mesela beni kaşıtıyor. Ben 30 senedir ağzıma koyuyorum ya. Gençler, afiyet olsun. Allah razı olsun.